Assalamu alaikum dosto. Yath videos mein chhe ek is dugbara waqa yuzan sabda bad games mein ek su various ladka sait. Dosto taihao baak video clip te embron chhe tai main taraf aap guzarish agar tai boysan channel ni subscribe karna chhe to mujhe kar do subscribe. Kaise ke yath pach Kashmir related har ka update evan. Chalo dosto tu issue screen par video clip gune. دوستو تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ یہِ واقعہ سپدیا بڈگٲمِس منٛز بڈگٲمِس منٛز چھِ اَکھ جاے یَتھ زَن ناو چھِ زونی پورہ دوستو اَکھ ژوٚوُہ وُہُر لٔڑکہٕ وَننہٕ چھِ یِوان یہِ چھُ اوسمُت راتہٕ پٮ۪ٹھ گَرِ مِسِنٛگ تہٕ مگر وٕنۍ آیہِ أمۍ سٕنٛز باڈی لَبنہٕ یعنی أمِس چھِ اوسمُت پھٲنٛسۍ دِتھ خُدا کَرِ مےٚ جنت الفِردوس عطا اللہ اِس کو اعلیٰ مُقام جنت مےٚ عطا کَرے فِلحال چھِ اَتھ پٮ۪ٹھ اِنویسٹِگیشَن چَلان وٕنۍ چھِنہٕ پوٗرٕ پَتہ کینٛہہ أمِس بٲیِس سۭتۍ کیٛاہ واقعہ چھِ سَپدیومُت مگر وٕنۍ آیہِ اَپڈیٹ کہِ أمِس چھِ اوسمُت اَتہِ پھٲنٛسۍ دِتھ یعنی چھُ اوسمُت اَتہِ پنٛنِسٕے ایریاہَس منٛز یعنی بَڈگام زینی پورہ ایریاہَس منٛز پھٲنٛسۍ دِتھ بہٕ چھُس لاسٹَس تۄہہِ اَکھ گُزٲرِش أمِس خٲطرٕ کٔرۍزیو دُعا خُدا کَرِ أمِس جنت الفِردوس عطا بیٚیہِ اگر تۄہہِ کانٛہہ اِنفارمیشَن یا کانٛہہ اَپڈیٹ آسہِ تُہۍ ہیٚکِو مےٚ کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ؤنِتھ وِدیو مےٚ اِجازت اللہ حافِظ